ییٚمہِ ساتہٕ تٔمِس بَچَس صحیح شعوٗر آو دِنہٕ کیٚنٛہہ، ییٚمہِ ساتہٕ تٔمِس صحیح مانُن منٛز تربیت گٔے کیٚنٛہہ، یہِ گژھِ یاد تھاوُن یہِ بَچہٕ پَگاہ روگردان گژھان، أمِس چھُنہٕ پَگاہ أچھَن منٛز حیا روزان کیٚنٛہہ. اَوَے وَنان دَپان اگر أمِس تعلیٖم چھِنہ دِوان پَتہٕ دَپان جِس علم کی تاثیٖر سے زَن ہوتے ہیں نازن، کہتے ہیں اس علم کو اَنبھاوے. بسم الله الرحمن الرحيم. In the name of Allah, the Beneficent, the Merciful. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قابل قدر عزیز سامعین کرام، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. آز تۄہہِ برونٛہہ کُن یِنُک ساروی کھۄتہٕ بوٚڑ بار مُدا تہٕ مقصد چھُ یِہوے کہِ یُس زَن سٲنِس سماجَس منٛز اکھ واریاہ بٔڑ کمزوٗری لَبنہٕ چھِ یِوان وٕنکیٚس، تَتھ مُتعلِق چھُنہٕ کَتھ باتھ کَران کانٛہہ. سُہ گوٚو کہِ والدینَن کٕم ریسپانسِبِلِٹی تہٕ کٕم ذِمہٕ دٲری چھِ پنٛنٮ۪ن بَچَن ہِنٛز صحیح تربیتَس اَندَر. تِکیٛازِ وٕنکیٚسُک سماج یُس زَن وٕچھان چھِ أسۍ، یَتھ منٛز زَن چھِ بَچہِ روگردان گژھان، یَتھ منٛز زَن چھِ بَچہِ پنٛنٮ۪ن ریسپانسِبِلِٹیٖزَن نِش دوٗر ژَلان، یَتھ منٛز چھُ وٕنکیٚس سُہ دور لَبنہٕ یِوان یَتھ منٛز بَچہِ دُنیا اعتبار تہٕ واریاہ برونٛہہ پَکان چھُ، مگر اخلاق، ایتھِکس، موریلٹی حِساب چھِ تِم واریاہ ڈِگریڈ گژھان. اور اگر یِہے نظر ترٛاوو وٕنکیٚس کِس موجوٗدٕ سماجَس اَندَر، اگر أسۍ پنٛنٮ۪ن گَرَن پٮ۪ٹھٕے نظر ترٛاوو، اگر سٹاٹ کَرو پنٛنہِ سماج پٮ۪ٹھٕے، کۭژاہ بٔڑ بار کوٗشِش چھِ گژھان کہِ یِم سٲنۍ نوجوان گژھن دۄہ کھۄتہٕ دۄہ موریلٹی حِساب تہِ ڈِگریڈ گژھٕنۍ. مگر والدینَن کٕم فرٲیض چھِ بَنان، مٲلِس ماجہِ کٕم ذِمہٕ دٲری چھِ بَنان کہِ تِم یِمَن اولادَن کَرَن صحیح تربیت، صحیح نشو نما. تِکیازِ نبی اکرم صلی اللہ علیہ وسلم فرماوان، دَپان کہِ اَکھ مول موج ہیٚکہِ نہٕ پنٛنِس بَچَس اَمہِ کھۄتہٕ بوٚڑ أتی دِتھ کینٛہہ، تحفہٕ دِتھ کینٛہہ کہِ سُہ کَرِ تٔمِس صحیح معنوَس منٛز تربیت، سُہ کَرِ تٔمِس صحیح معنوَس منٛز اخلاقَن ہِنٛز پرورِش. اور یہِ چیٖز چھُ وٕنکیٚس سٲنِس سماجَس منٛز اَمیُک فُقدان لَبنہٕ یِوان. اگر وٕچھو سٲنِس سماجَس منٛز لوٗگ یا باقٕے لۄکٕٹۍ لۄکٕٹۍ بَچہِ چھِ وٕنکیٚس یِم زَن دُنیاوی اعتبار واریاہ برونٛہہ چھُ پَکان، مگر ییٚمہِ ساتہٕ اخلاقَن ہِنٛز کَتھ چھِ واتان، ییٚمہِ ساتہٕ ایتھِکس موریلٹی ہِنٛز کَتھ چھِ واتان، تِم چھِ آسان نَل، تِم چھِ آسان ایٹ دَ گرٛاوُنٛڈ، ایٹ دَ باٹَم لٮ۪وَل. مگر ضروٗرت چھِ یِمَن چیٖزَن ہِنٛز کہِ اَسہِ پَزِ یہِ چیٖز برونٛہہ پَکناوُن. مٲلِس ماجہِ چھِ یِم ریسپانسِبِلِٹیٖز بَنان کہِ اگر تُہۍ یَژھان چھُو کہِ سٲنۍ اولاد گژھن دُنیاوی اعتبار تہِ برونٛہہ پَکٕنۍ اور دیٖنی اعتبار تہِ برونٛہہ پَکٕنۍ، تیٚلہِ چھِ تِہِنٛز صحیح تربیت نشو نما کَرٕنۍ. تِمَن چھُ گۄڈنٮ۪تھٕے پٮ۪ٹھ یہِ دُنیاہَس منٛز یہِ چیٖز وَننہٕ آمُت کہِ میٛانہِ گوٚبرٕ ژےٚ منٛز چھِ یہِ چیٖز، ژےٚ منٛز چھِ اللہ تعالیٰ ہٕنٛز صلٲحیت تھٲمٕژ، اور ژےٚ چھی ساروی کھۄتہٕ بوٚڑ یِہوے چیٖز کَرُن کہِ ژےٚ چھِ اللہ تعالیٰ سٕنٛدِس دُنیاہَس منٛز روٗزِتھ، اللہ تعالیٰ سُنٛد نِظامَس قٲیِم کَرُن، اللہ تعالیٰ سٕنٛدِس نِظامَس پَتہٕ پَکُن. اور یہِ چیٖز چھُ ضروٗری یاد تھاوُن. اور سُہ بَچہِ ییٚمہِ ساتہٕ یِمَن چیٖزَن پَتہٕ پَکہِ، ییٚلہِ تٔمِس گۄڈنِکی پٮ۪ٹھ أکِس دٮ۪ماغَس منٛز یہِ چیٖز یی کہِ بہٕ چھُس دُنیاہَس منٛز رۄب سُنٛد خلیٖفہٕ سوزنہٕ وول آمُت اور مےٚ کۄس کۄس کٲم چھِ نِباوٕنۍ، مگر ییٚمہِ ساتہٕ یِمَن قۄران نِش دوٗر چھِ یِوان، مٲلِس ماجہِ چھِ وَنان بَچہِ سوزان قۄران پَرِ، دَپان وٕنہِ چھُ یہِ لۄکُٹ، مگر ییٚمہِ ساتہٕ دُنیاوی اعتبار باقٕیَن چیٖزَن ہِنٛز کَتھ وٕچھو تَمہِ ساتہٕ چھُنہٕ یہِ بَچہِ لۄکُٹ آسان. وۄنۍ یہِ گوٚژھ تھاوُن یاد، ییٚمہِ ساتہٕ تٔمِس بَچَس صحیح شعوٗر آو دِنہٕ کیٚنٛہہ، ییٚمہِ ساتہٕ تٔمِس صحیح مانُن منٛز تربیت گٔے کیٚنٛہہ، یہِ گژھِ یاد تھاوُن یہِ بَچہِ چھُ پَگاہ روگردان گژھان، أمِس چھُنہٕ پَگاہ أچھَن منٛز حیا روزان کیٚنٛہہ. اَوَے وَنان دَپان اگر أمِس تعلیٖم چھِنہ دِوان پَتہٕ دَپان جِس علم کی تاثیٖر سے زَن ہوتے ہیں نازن، کہتے ہیں اس علم کو اربابِ نظر موت. یُس علم أسۍ أمِس دِوان چھِ، یُس مغربی تہذیٖب پٮ۪ٹھ آمُت چھُ، یہِ چھُ أمِس بَس کٕلٲرکٕس بَناوان، رۄپیَن پَتہٕ پَکَن وول بَناوان، أمِس چھُ ایتھِکس موریلٹی حِساب یہِ چھُ پوٗرٕ ڈِگریڈ گژھان. اور یِہوے چھُ پَگاہ پنٛنِس مٲلِس ماجہِ اولڈ ہاوسَس منٛز ترٛاوان، پَتہٕ چھُ مول موج نالہٕ دِوان کہِ سٲنۍ اولادَن کیٛازِ کٔر اَسہِ بے رُخی، مگر یاد گژھِ تھاوُن اَمہِ خٲطرٕ چھُنہٕ کانٛہہ ذِمہٕ دار آسان، بٔلکہِ سُے مول موج چھُ ذِمہٕ دار آسان یِمو نہٕ أمِس صحیح تربیت تہٕ صحیح مانُن اِسلام تہٕ دیٖن سَمجھ طور کیٚنٛہہ. سُہ بیٹر چیٖز چھُ وٕنکیٚس یِہوے، اِنشاء اللہ پَکہِ سیٖریٖز برونٛہہ اور ڈِفرنٹ سوسایٹَل اِشوٗزَن پٮ۪ٹھ کَرو کَتھ، مگر ساروی کھۄتہٕ بوٚڑ بار چیٖز چھُ تھاوُن یاد کہِ أمِس مٲلِس ماجہِ پَزِ یِمَن چیٖزَن پٮ۪ٹھ وٕنکیٚس صحیح طٔریٖقہٕ نظر دِنہِ کہِ سون بَچہِ کِتھ کَتھ اعتبار چھُ اَتھ ٹرٛیکَس پٮ۪ٹھ پَکان، أمِس چھےٚ صحیح تربیت گژھمٕژ کِنہٕ نہٕ، یہِ چھُ سماجَس منٛز سُہ چیٖز تہٕ سُہ رول پَنُن اَدا کَران کِنہٕ نہٕ، یَتھ پٮ۪ٹھ زَن أمِس اللہ تعالیٰ ہَن دُنیاہَس پٮ۪ٹھ تخلیٖق ٲس دِژمٕژ. اور یہِ چیٖز گژھِ یاد تھاوُن ییٚمہِ ساتہٕ یہِ تخلیٖق کَرانہ نِظام أمِس اِنسانَن پَشہِ پُشٹہٕ ترٛوو، یاد گژھِ تھاوُن أسۍ چھِ دُنیاہَس منٛز بَس اَکھ حیوان روزان، نہ کہِ اِنسٲنی شکلہِ منٛز تہِ چھُنہٕ اِنسان روزان پَتہٕ کیٚنٛہہ. اور بیٹر چیٖز چھُ یِہوے، أسۍ یِمو پَنٕنہِ ٹرٛیکَس کُن اور اولادَن کَرو صحیح تربیت، دِمو سون سماج تہٕ سون یُس زَن مُلک چھُ، سون نیشَن چھُ اور سون پرٛٮ۪تھ کانٛہہ اوٚنٛد پوٚک چھُ سُہ روزِ محفوٗظ، اور یِم زَن سٲنۍ بَچہِ آسَن یِم بَنن نہٕ سانہِ خٲطرٕ مُضِر رَسان کیٚنٛہہ، بٔلکہِ یِم بَنن تِم اِنسان، تِم شخص اور تِم پَگاہ فِلاسفٲرٕس یِم زَن پانَس سۭتۍ سۭتۍ سماجَس فٲہدٕ دِیان. واخرُ دعوانا الحمدُ اللہ رب العالمین.